تھنکنگ کہِ تِم کُس پوٚت دِن اَسہِ۔ مودی چاہے بیٚیہِ کانٛہہ چھُ، کیٛاہ سونٛچہِ أمۍ سٕنٛدِ طرفہٕ؟ ڈِسِجن میٛانہِ طرفہٕ، مےٚ چھِ سۄ کوٗشِش کَرٕنۍ۔ مےٚ چھُنہٕ اینوے کَرُن، یہِ آیہِ مےٚ مِثال مودی سٕنٛز۔ سو اَتھ سیٹ اَپَس منٛز ییٚمہِ ساتہٕ أسۍ کھڑا گٔے، 24 وُہٕرۍ، 24 ؤری گٔے نہٕ لۄکٕٹ کَتھ کِہیٖنۍ۔ 50 ؤری ہیٚتٮ۪ن گژھٕنۍ۔ یہِ چھَنہٕ لۄکٕٹ جنریشن، مۄکلے اَکھ۔ بیٛاکھ جنریشن چھِ أسۍ وۄنۍ بُزرگ جنریشن۔ کینٛہہ بُزرگ چھِ وۄنۍ نٔویٖد گَرَن منٛز کٲنٛسہِ کٲنٛسہِ اگر چھُ کانٛہہ موٗجوٗد۔ پرٛابلِم چھِ یُس زَن سُچویشن وٕنکیٚنَس چھِ، میٛانہِ جنریشن پَتہٕ زَن بیٛاکھ جنریشن لۄکٕٹ یہِ چھِ تیار کَرٕنۍ، مےٚ چھُ أمِس دیُن بیٹن۔ رَٹ سا بایا، یہِ چھِ فلیگ آف my struggle چھِ، ژےٚ کَرٕ بہٕ ژےٚ سۭتۍ یا مےٚ سۭتۍ پَکھ۔ کیٛازِ یہِ چھُنہٕ مۄکلَن وول۔ مودی دی کٲلۍکٮ۪تھ پیکیج، پَتہٕ مۄکلیٛا پَنُن کشمیر، گٔے کٲم۔ نہ، وُنہِ تہِ چھُ پَنُن کشمیر، تور وٲتِتھ چھُ شروٗع بیٚیہِ نَوِ سَرٕ پَنُن کشمیر۔ پَتہٕ کِتھ کٔنۍ روزَکھ ژےٚ دُنیا روزنہٕ پَتہٕ کِتھ کٔنۍ بَنہِ نہٕ پَنُن کشمیر چھُ ضروٗر۔ پَنُن کشمیر چھُ سَمجھُن سٹل لیولَن پٮ۪ٹھ۔ وُنہِ آو نہٕ براس ٹریکٹَن ہُنٛد ٹایم کینٛہہ۔ وُنہِ بُلٲوۍ نہٕ أسۍ کٲنٛسہِ مودیَن، کٲنٛسہِ وُنہِ کینٛہہ۔ بُلٲوۍ پرٛیٖویَس گورمٮ۪نٛٹَن۔ تَتہِ ٲس پرٛزنٹیشن، تَتہِ اوس أسۍ تہِ، تَتہِ اوس ہُہ تہِ۔ تَتہِ اوس ڈاکٹر اجے مےٚ کھووُر کِنۍ، تَتہِ اوسُس بہٕ، أسۍ ٲسۍ بَڑٕ پویِنٛٹ آف وِیو کوٚر اَسہِ پَنُن کشمیر، تَتہِ ٲسۍ بدلہٕ بدلہٕ پویِنٛٹ آف وِیو۔ سُہ اوس یَتھ زَن ڈایلاگ آو اَتہِ۔ اَکہِ حِسابہٕ یِہُنٛد پویِنٛٹ آف وِیو کیٛاہ چھُ، ہُہُنٛد پویِنٛٹ آف وِیو کیٛاہ چھُ، تَتہِ گوٚو نہٕ کینٛہہ کنکلوٗجن۔ یُس زَن سُہ سٹیج چھُ یِوان، سُہ چھُ بدلے سٹیج آسان۔ تَتھ خٲطرٕ چھِ بدلہٕ کنورسیشنلسٹ آسان، نفر، وارتا کار آسان، انٹرلاکیوٹرس آسان کمیونٹی ہٕنٛدِ طرفہٕ۔ تَتہِ چھُنہٕ ضروٗرت، تَتہِ چھُ اگنی شیکھرس گژھُن، ڈاکٹر اجیَس گژھُن۔ تَتہِ ہیٚکہِ ڈاکٹر اجے، ڈاکٹر اگنی شیکھر أکِس دۄیَن ترٛٮ۪ن دۄن نفرَن نامِنیٹ کٔرِتھ، گٔژھِو سا، تُہۍ کٔرِو کَتھ، تُہۍ کٔرِو کَتھ، فاینلَس پٮ۪ٹھ یی کمیونٹی ہٕنٛدِ طرفہٕ دِمو اینڈورس اَکھ۔ یُس زَن وۄنۍ وٕنکیٚنَس أسۍ وٕچھان چھِ، یَتھ منٛز چھِ سٮ۪ٹھاہ کوٗشِش چَلان۔ آز چھُ مُبارکُک دۄہ ووٚن اَسہِ، تہٕ مےٚ تہِ بوٗز أتھۍ سپیچ پرٛدھان منتری سُنٛد، منٛزٕ گٔے بجلی، منٛزٕ گوٚو کیٛاہ تام۔ مگر ییٚمۍ پوٗرٕ بوٗز، أمۍ ما ووٚن سون کینٛہہ؟ دوٚپُن، نہ مہراج، لیکن سپیچ بہت اچھی تھی۔ میون ووٚنُن نہٕ کِہیٖنۍ۔ یُس میون وَنُن چھُ، یِتھ کٔنۍ ییٚتٮ۪تھ آو بَڑٕ برٛیلینٹلی وَننہٕ کہِ یہِ چھُ fate and future of this nation and status سۭتۍ جُڑِتھ سوال۔ یَتھ اِنڈیا چھا دَرُن تی، کۭتِس کالَس دَرِ، اگر یِتھَے کٔنۍ پَکہِ؟ أزکِس دۄہَس پٮ۪ٹھ سٲرسٕے ہِندُستانَس منٛز تہٕ ہِندُستانہٕ نٮ۪بَر ییٚتہِ ییٚتہِ اِنڈِپٮ۪نڈَنس ڈے سیٚلِبریشنز آسَن گژھان، سٲنی پٲٹھۍ آسَن واریاہَن جایَن چَلان۔ کُنہِ جایہِ ہیٚکوا کانٛہہ بویا اَتھٕ تھوٚد تُلِتھ، تَتہِ آسہِ یِژھ ڈِسکشن گژھان، تَتہِ آسَن چایہِ، تَتہِ آسَن مُبارک باد، تَتہِ آسَن ڈانس، تَتہِ آسَن سیٚلِبریشن۔ ییٚتہِ آسہِ ہِندُستان کِس نقشَس پٮ۪ٹھ چھِ اَکھ جاے، اَکھ جموں کشمیر، تہٕ جموں کشمیرَس منٛز چھِ کشمیر جوم، ییٚتہِ زَن 300، 400، 500، 50، 60 نفر وِچار چھِ کران، ہِندُستان ایز اکھ مُلک، ہِندُستان اکھ سِوِلایزیشن، یُس زَن بنیمٕژ چھِ modern nation and with new hopes، یِتھ کٔنۍ راتھ پریزیڈنٹ ووٚن۔ اَتھ پٮ۪ٹھ چھُ وِچار کران کٲشُر بَٹہٕ۔ مےٚ چھُنہٕ یہِ ایٚگزیجریشن باسان کہِ أسی ییٚتہِ آسو کران۔ کٲشِر بَٹَے یوت چھُ کران۔ کٲشُر بَٹَے یوت چھُ ییٚمہِ ہِندُستان چہِ نیشن ہُڈٕچ، ییٚمہِ ہِندُستان چہِ سِوِلایزیشنل فیوٗچرٕچ، ییٚمہِ ہِندُستان کہِ سِوِلایزیشنل کنیکٹس پٮ۪ٹھ چِنتِت تہٕ بیٚیہِ ویٚتھِ ؤری تہٕ بیٚیہِ چھُ کَتھٕ کران، بیٚیہِ چھُ سکریہ، بیٚیہِ چھُ ایٚکٹِو۔ بیٚیہِ چھُنہٕ کٕہٕنۍ ہِسٹری، بیٚیہِ چھِ بَڑٕ سۄنہری اَکشرو سۭتۍ کٲشُر بَٹہٕ سُنٛد اِتِہاس۔ تہٕ یِم یَتھ اِتِہاسَس منٛز نٮ۪بر روزان، بہٕ چھُس لِٹریچرُک نفر۔ رام دھاری سنگھ دِنکر سُنٛد لفظ چھُ، ثمر گٔے یۄت، یَتھ منٛز أسۍ چھِ، شیش گوٚو باقی چھُ۔ ثمر شیش ہے، یوت چھُ وُنہِ باقی۔ ما تھوٚکُکھ 24 ؤرِین منٛزٕے۔ دِنکر چھُ وَنان، ثمر شیش ہے نہیں پاپ کا بھاگی کیول ویادھ۔ ییٚمۍ زَن تیٖر تُل تہٕ مور شِکٲرۍ، کرٛونٛچ یا کانٛہہ، سُے نہٕ یوت نہ چھُنہٕ پٲپی۔ وِکٹِم کولیبریٹرس ؤنِو کَتھ چھِ۔ ثمر شیش ہے نہیں پاپ کا بھاگی کیول ویادھ، جو تٹستھ ہے، یِم گرِ بِہِتھ چھِ، اَسہِ سۭتۍ چھِنہٕ پَکان۔ جو تٹستھ ہے سمے لکھے گا ان کا بھی اپرادھ۔ اپرادھ یی لیکھنہٕ تِمن سارنٕے ہُنٛد، یِم زَن غدٲری کَرن۔ یِمو اگنی شیکھرس ووٚن، یُس زَن نہٕ اگنی شیکھر اکھ پرسن چھُ، کُنہِ موٗمٮ۪نٛٹہِ ہُنٛد سۭتۍ جُڑِتھ اکھ ایکٹیوِسٹ چھُ، فرنٹ لاین ایکٹیوِسٹ چھُ، یا لُکھ چھِ دَپان، ہے، یہِ چھُ پَنُن کشمیٖر، پانہٕ ؤنۍ۔ تٔمۍ سُنٛد اپرادھ، یِتھٮ۪ن ہُنٛد اپرادھ یی لیکھنہٕ۔ اگنی شیکھر اب بہت ہو گیا پَنُن کشمیٖر۔ We want to rehabilitate you somewhere now. You leave it now. بہت واریاہ گوٚو۔ You have given too much. Congress کِتھ روزِ چانہِ خٲطرٕ؟ نیشنل کانفرنس کِتھ روزِ چانہِ خٲطرٕ؟ PDP کِتھ روزِ چانہِ خٲطرٕ؟ سیریسلی، یہِ چھُنہٕ مےٚ یہِ وٕچھان کہِ بہٕ ووت۔ یہِ چھُ سیریس۔ ییٚلہِ أمِس اگنی شیکھرن نو، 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 گۄڈٕ چھُ مےٚ عادت، بہٕ چھُس واریاہَس کالَس برداشت کران، واریاہَس کالَس برداشت۔ ژھۄپہٕ، ژھۄپہٕ، چلو، I don't want to lose him or her. ییٚلہِ تٔمۍ پوٚتُس باسیٛو میون ماینڈ، دوٚپُن، اوکے، اگر نہٕ ژٕ کَرَکھ، تیٚلہِ کَرٕ بہٕ۔ دوٚپمَس، مگر your way, I my way. بہٕ ژَٹہٕ نا أمِس نِش وَتھ۔ بہٕ ژَٹہٕ نا أمِس وَتھ، ییٚمِس زَن 2 ؤری برونٛہہ 23 لَچھ رۄپیہِ گٔے بنٛد سٹیٹ گورنمنٹَس منٛز۔ بیٚیہِ چھُ دَپان، مےٚ چھُ بَٹَن ہُنٛد درد۔ اینڈ تِم تہِ دِونٲونَس ییٚتی، سٲنی ایکٹیوِسٹن تہِ ہٲونَس وَتھ، 24 لَچھ رۄپیہِ کِتھ کٔنۍ چھِ بنٛد گٔمٕتۍ۔ ژےٚ چھے بزنس لِنکس، ژےٚ چھے بزنس انٹرسٹ، ژےٚ چھے ایمبِشن۔ ژٕ چھُکھ مےٚ وَنان نال بدلاو۔ مےٚ برونٛہہ کَنہِ وَن اوپن ڈِبیٹس منٛز بَلٲے کَتھ۔ أسۍ چھِنہٕ یَژھان کٲنٛسہِ یہِ کَرُن۔ اگر وۄنۍ کٲنٛسہِ کَرُن چھُ، أسۍ چھِ ہوم لینڈٕچ کَتھ کَران۔ أسۍ یَژھو نا اَسہِ منٛز گژھن آسٕنۍ بزنس مین، ٹیکنوکریٹس، اَسہِ منٛز گژھن بٔڑۍ بٔڑۍ انڈسٹریلسٹ، اَسہِ منٛز گژھن تِم آسٕنۍ یِم پَگاہ انویسٹ کَرن اَتہِ، اَسہِ گژھن آسٕنۍ۔ مگر اَسہِ چھِنہٕ تِتھۍ نفر ضوٚرَتھ یِم at the cost of my community interest یَژھن بزنس کَرٕنۍ تہٕ بیٚیہِ تھاوَن اَکھ فیس اَکھ، مےٚ چھُ کٲشرٮ۪ن ہُنٛد درد۔ یِتھٮ۪ن خٲطرٕ چھُ اَسہِ پَتہ یِہُنٛد فیٹ تہِ کیٛاہ چھُ۔ یِم تہِ چھِنہٕ زیادٕ امپارٹنٹ کینٛہہ، مگر بَڑٕ کاشس چھِ روزان۔ اَسہِ کٔر فرسٹ ورلڈ کشمیری پنڈت کانفرنس 93 منٛز۔ اَسہِ کٔر فرسٹ ٹایم یِتھ کٔنۍ انٹرنیشنل لیولہِ پٮ۪ٹھ کَتھ۔ فال آوُٹ آسہِ نہٕ تۄہہِ واریاہَن یہِ پَتہ، یہِ چھُ اجے جِیَس پَتہ، بیٚیہِ دۄن ژۄن۔ اِمیٖڈیٹ چھُ تۄہہِ کیٛاہ گوٚو؟ گورنمنٹ آف انڈیا گوٚو ایلٲرٹ۔ تِمو کٔرۍ 16 لَچھ رۄپیہِ، I am told, sanction. تُہۍ کٔرِو یہِ کاوُنٹر پَنُن کشمیٖرُک کیمپین۔ تَمیُک آسیو تۄہہِ پَتہٕ، بہٕ وَنہٕ نہٕ وٕنکیٚنَس تہِ کٔمِس دِتِکھ یا کَمَن وٲتِکھ، مےٚ چھِ پَتہ۔ For granted, for sure. تُہۍ ییٚتٮ۪تھ ییٚتٮ۪تھ پَنُن کشمیٖر چھُ کلچرل پَنٕنۍ کَتھ تھاوان، یہِ کِتھ کٔنۍ چھُ واپَس کَرٕنۍ۔ یاد کٔرِو سورگیہ رادھا کرشن برارو سُنٛد سُہ ڈرامہ ریٚشوٲر۔ That was funded by that. یہِ کٔرِو، اَسہِ دِژے نہٕ پَتہٕ سُہ ییٚتہِ کَرنہٕ کِہیٖنۍ۔ اَسہِ دیُت نہٕ کَرنہٕ۔ أسۍ اگر کِہیٖنۍ ٲسۍ نہٕ، اَسہِ دیُت نہٕ تہِ کَرنہٕ۔ أسۍ اگر کِہیٖنۍ چھِنہٕ، یِتھ کٔنۍ اجے جِیَن ووٚن کہِ گورنمنٹ آف انڈیا چھُنہٕ سیپریٹ وٲرڈ ہٮ۪کان ؤنتھٕے وٕنہِ، سیپریٹ ہوم لینڈ۔ سون دُشمن چھُ وَنان سیپریٹ ہوم لینڈ۔ یہِ چھُ ترٛٮ۪ن کلسٹرن تہِ وَنان یہِ گوٚو ہوم لینڈ۔ پَتہٕ چھُ گورنمنٹ دَپان 200 یا 200 جایَن نِموکھ یا 200، یہِ چھُ تَتھ تہِ وَنان ہوم لینڈ۔ ہوم لینڈ چھُ ؤنتھٕے ہوم لینڈ۔ یہِ چھُنہٕ کُنی وَنان، یہِ چھُ دَپان نیگیٹِو ٹوٹل کَران۔ بدقسمتی ییٚمِس، یہِ چھُنہٕ سون سنسکار، مگر اَکھ چیٖز تھٲیزیو یاد، ییٚمہِ ساتہٕ یۄدَس منٛز آسہِ اِنسان، تَمہِ ساتہٕ گژھِ نہٕ کٲنٛسہِ ہُنٛد لحاظ کَرُن۔ سُہ ٲسِن بَچہٕ، سُہ ٲسِن رَت، سُہ ٲسِن گُروٗ۔ گُروم و بال وృدھو، اگر گُروٗ تہِ آسہِ یۄدَس منٛز انیٲیی، چانکیہ وَنان۔ گُروٗ اگر آسہِ، گُروم و بال، بچہٕ آسہِ، گُروم و بال وృدھو برہمنم وا پرتشٹھتم۔ آتتاین، اگر سُہ اتیاچٲرۍ چھُ، آتتاین مایانتم ہنیاریو اوچاریم، أمۍ تہِ سونٛچَکھ فِنِشِنگ۔ یُتھُے مےٚ وِجے بقایا سُنٛد بوٗز، مےٚ کھٔژ گرٛکھ، مےٚ تُل فون، مےٚ کوٚر أمِس، أمۍ تُل نہٕ فون۔ أمِس چھُ پتہ مےٚ کیٛاہ چھُ أمِس کوٚرمُت امرناتھ ایجوکیشن وقتہٕ۔ أمۍ تُل نہٕ فون، مےٚ کوٚر أمِس SMS، یہِ چھُنہٕ تَتھ تہِ یِوان۔ پتہٕ کوٚرمَس SMS، دوٚپُس، I dare you open debate publicly برونٛہہ کُن۔ یہِ SMS کوٚر، پھٔہلیو سٲرسٕے تٔمِس منٛز۔ وۄنۍ چھُ یہِ پننٮ۪ن کلوزن ہُنٛد تہِ تُلان فون۔ مےٚ کوٚر روی چھُس یِوان فون۔ دوٚپُن ہے، with all respects, kindly مےٚ وَن تہٕ پرٛوگرٮ۪س آف ڈِبیٹ کیٛاہ ہے؟ وِجے بکایا سۭتۍ۔ یہِ ہسا چھُ میون فون تہِ وۄنۍ تُلان۔ یہِ چھُ سنسکرت پٲٹھۍ چھُ بکاسُر پرکاش مہاراج گژھان بنُن۔ بک پلس آیا گوٚو بقایا۔ بک